أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ سیونتھ اردو۔ ہمارا آج کا سبق ہے ہمارا وطن۔ آج ہم ایک نظم پڑھ رہے ہیں جو وطن کے بارے میں ہے۔ اس میں ہم اپنے وطن کے بارے میں پڑھیں گے کہ شاعر نے کس طرح سے اپنے وطن کو پیش کیا ہے، شاعر کا اپنے وطن کے بارے میں کیا خواب ہے۔ ہم تمام چیز پرو أسۍ۔ نہ ہو کیوں ہمیں دل سے پیارا وطن، ہے جنت کا ٹکڑا ہمارا وطن۔ یہ جو وطن وطن ہے شاعری میں، اتھ منٛز چھُ اکھ وزن آسان، اتھ چھِ أسۍ ونان ردیف۔ وطن وطن، دۄنوَے چھِ یی، وطن وطن۔ بیٛاکھ گوٚو پیارا ہمارا، اتھ چھُ لاسٹ پٮ۪ٹھ رے الف را، ہۄتھ تہِ چھِ رے الف را۔ ٹھیٖک، یہِ گوٚو قافیہ۔ أتھۍ چھِ أسۍ ونان ردیف تہٕ قافیہ۔ ردیف یُس چھُ، سُہ چھُ آسان ہم وزن، ہم لفظ، ہم معنی۔ یُس یہِ چھُ آسان، یہِ چھُ آسان صرف ہم وزن۔ پیارا، أتھۍ وزنس پٮ۪ٹھ چھُ ہمارا۔ دَپان، اَسہِ کیٛازِ آسہِ نہٕ پننہِ دِلہٕ جانہٕ کھۄتہٕ، پننہِ زُو کھۄتہٕ ٹوٹھ پنُن وطن؟ سون یُس ہسا یہِ وطن چھُ، یہِ ہسا چھُ جنتُک اکھ ٹُکرٕ اکھ۔ یہِ ہسا چھُ جنتُک اکھ ٹُکرٕ اکھ۔ تہٕ یُس جنت چھُ، جنت چھُ اَسہِ پوٚرمُت، اَتھ بارَس منٛز چھُ اَسہِ بوٗزمُت، اکھ حسیٖن تہٕ خوشنُما جاے۔ پرٛٮ۪تھ کانٛہہ چھُ یَژھان اَتھ منٛز دٲخٕل گژھُن۔ أتھۍ سۭتۍ چھِ مُشابہت دِژمٕژ شٲعرَن پنٛنِس یَتھ وطنَس۔ تَوَے چھُ یہِ وَنان، یُس ہسا میون وطن چھُ، سُہ ہسا چھُ بالکل زَن تہِ چھُ جنتُک ٹُکرٕ۔ اس لیے ہسا چھُ پرٛٮ۪تھ کٲنٛسہِ تہٕ خاص طور سے شٲعر وَنان پَنُن پان، مےٚ ہسا چھُ یہِ دِل تہٕ جانہٕ کھۄتہٕ ٹوٹھ۔ سہانا ہے سندر ہے سارا وطن، ہمارا وطن پیارا پیارا وطن۔ سہانا خوبصورت، سندر بیوٹیفل، دۄنوَے۔ بڑٕ بہتریٖن آب ہوا چھُ ییٚتیُک، بڑٕ خوٗبصوٗرت چھُ میون سورُے وطن۔ یہِ چھُ میون وطن، یہِ چھُ میون ٹوٹھ وطن۔ یہِ چھُ میون وطن، یہِ چھُ میون ٹوٹھ وطن۔ کیٛازِ؟ یہِ چھُ خوٗبصوٗرت، یہِ چھُ سُندر۔ ہیں دریا رواں گیت گاتے ہوئے، پرانی کہانی سناتے ہوئے۔ دریا چھُ ییٚتہِ رواں دواں۔ جیسے پانی جاری ہے دریاؤں میں، ایسا لگتا ہے یہ جو رواں پانی ہے وہ گیت گا رہا ہے۔ ییٚلہِ آب پکان چھُ آسان، تَتھ سُہ شور آسان، تَتھ چھِ دِژمٕژ شٲعرَن تشبیٖہ کَتھ سۭتۍ، زَن تہِ چھُ یہِ آب پکان کیٛاہ؟ گیٖت گٮ۪وان گٮ۪وان۔ پَتہٕ یُس یہِ گیٖت گٮ۪وان چھُ، یہِ ہسا چھِ اَسہِ پرٛٲنۍ کہانی وَنان، یہِ ہسا چھِ اَسہِ پَنٕنۍ تاریٖخ بیان کران۔ پرٛٮ۪تھ کُنہِ دٔریاوَس، پرٛٮ۪تھ کُنہِ آبہٕ کِس نالَس، اَتھ چھِ پَنٕنۍ اَکھ کہانی۔ یہِ ہسا چھِ سُے کہانی زَن آسان بیان کران۔ کہانی ہے سارے کا سارا وطن، ہمارا وطن پیارا پیارا وطن۔ یُس ہسا سون وطن چھُ، اَمہِ کِس ذرس ذرس منٛز چھِ کہانی، اَمہِ کِس پرٛٮ۪تھ کُنہِ چیٖزس منٛز چھِ کہانی۔ کُلِس لٲگِو اَتھِ، سُہ تہِ وَنہِ کہانی۔ مٲدان وٕچھِو، بیابان وٕچھِو، دٔریاو وٕچھِو، سمندر وٕچھِو، نالہٕ وٕچھِو، کوہِستان وٕچھِو، یُس تہِ چیٖز وٕچھِو، سُہ چھُ سٲرٕے اَکھ کہانی پَنٕنۍ بیان کران۔ یہِ چھُ سون وطن، یہِ چھُ سون ٹوٹھ وطن۔ یہ سرسبز جنگل لہکتے ہوئے، یہ باغوں کے منظر مہکتے ہوئے۔ اَتھ سٲنِس وطنَس منٛز وٕچھِو تُہۍ، جنگل چھِ سرسبز، یِم چھِ لہلہان، یِمَن چھُ ہوا سۭتۍ اورٕ یور گژھان، یِم چھِ خوٗبصوٗرتی ہُنٛد اَکھ منظر پیش کران۔ یہ باغوں کے منظر، باغن ہُنٛد منظر وٕچھِو۔ یِم باغ چھِ، یِمَن منٛز چھِ پوش، یِم پوش چھِ خوشبوٗ دِوان، یِم چھِ مہکان، یِمو سۭتۍ چھِ سٲرٕے فضا معطر گژھان، یِمو سۭتۍ چھِ سٲنۍ دِل خۄش گژھان۔ لہکتا مہکتا ہمارا وطن، ہمارا وطن پیارا پیارا وطن۔ کُلۍ اورٕ یور کران، پوشہِ کُلۍ پرٛٮ۪تھ طرفہٕ خوشبوٗ پھٔہلاوان۔ یِہوٚے چھُ میون وطن، یہِ چھُ میون وطن، یہِ چھُ میون ٹوٹھ وطن، یہِ چھُ میون ٹوٹھ وطن۔ بہاریں ہیں باغوں پہ چھائی ہوئی، گھٹائیں ہیں کیا رنگ لائی ہوئی، خوشی سے ہے بھرپور سارا وطن، ہمارا وطن پیارا پیارا وطن۔ تمام باغ یہِ، یِمَن باغن منٛز ہسا چھُ وٕنکیٚنَس بہار، بہارُک موسم چھُ۔ تمام باغن منٛز چھِ پوش درٛامٕتۍ، پرٛٮ۪تھ طرفہٕ چھِ بہارے بہار۔ یِم ہسا گٹا چھِ، اوٚبرٕ لٔنٛگۍ چھِ، تِمو وٕچھِو تُہۍ، تِمو کیُتھ رنٛگ چھُ سٲرنٕے یِمَن باغن منٛز اوٚنمُت۔ سٲری چھِ تمنا کران، بارش خیر کی علامت بھی ہے۔ بارش نِش چھِ أسۍ کُنہِ ساتہٕ ییٚلہِ أسۍ روٗد وَنو، اَتھ چھِ أسۍ خٲر تہِ نِوان۔ ییٚلہِ ہسا یِم اوٚبُر چھُ کھسان، اَسہِ چھِ وۄمید آسان کہِ اَمہِ سۭتۍ گژھِ سون فصل اَصٕل۔ تَوَے ہسا چھُ بنیومُت اکھ موسم، کیٛاہ چھُ بنیومُت؟ خوشی سے ہے بھرا۔ سورُے وطن چھُ وٕنکیٚنَس خوشی سۭتۍ بھرپوٗر۔ بہار چھُ، روٗدٕچ آمد آمد چھِ، گٹا چھِ آسمانَس پٮ۪ٹھ، ییٚمہِ سۭتۍ چھُ اکھ زبردست موسم بنیومُت۔ یہِ چھُ میون وطن، یہِ چھُ میون ٹوٹھ وطن۔ کسی سے نہیں اتنی الفت ہمیں ہے جتنی وطن سے محبت ہمیں، ہمیں جاں و دل سے ہے پیارا وطن، ہمارا وطن پیارا پیارا وطن۔ کٲنٛسے سۭتۍ چھُنہٕ مےٚ یوٗتاہ محبت، الفت، محبت۔ کٲنٛسے سۭتۍ چھُنہٕ مےٚ یوٗتاہ محبت، یوٗتاہ مےٚ پننِس یَتھ وطنَس سۭتۍ محبت چھُ۔ مےٚ ہسا چھُ زبردست محبت پننِس اَتھ وطنَس سۭتۍ۔ یوٗتاہ چھُس نہٕ بہٕ کٲنٛسہِ سۭتۍ، تَوَے چھُ مےٚ دِل تہٕ جانہٕ کھۄتہٕ ٹوٹھ یہِ پَنُن۔ یہِ چھُ میون وطن، یہِ چھُ میون ٹوٹھ وطن۔ یہِ اوس شٲعر، یہِ اوس وطنَس مُتعلِق وَنان، پننِس وطنَس مُتعلِق وَنان، پننہِ وطنٕچ تعریٖف کران۔ اَسہِ وٕچھ کِتھ کٔنۍ اَتہِ کٮ۪ن باغن ہٕنٛز، دٔریاوَن ہٕنٛز، اَمہِ کہِ حُسنٕچ، اَمہِ کٮ۪ن تمام چیٖزَن ہٕنٛز تعریٖف چھُ یہِ کران بَڑٕ بہتریٖن اندازَس منٛز، بَڑٕ اَصٕل اندازَس منٛز۔ تہٕ یِتھ کٔنۍ چھُ یہِ پننہِ محبتُک، پننہِ آستھُک، پننہِ یُس أمِس دِلچسپی چھُ اَتھ پننِس وطنَس سۭتۍ، تَمیُک اظہار چھُ یہِ کران۔ یہِ اوس سون أزیُک سبق۔ انشاءاللہ پھر ملیں گے، فی امان۔